मेरा नाम माजिद है, मैं रटसुन से हूँ और तहसील बीरवा और डिस्ट्रिक्ट बडगाम का ये गांव है और रिसेंटली आपको पता है कि यहाँ पे एक पॉजिटिव केस निकला था जो एक पुलिसमैन श्रीनगर में ड्यूटी था और वहाँ से क्वारंटाइन से भाग के यहाँ आ गया और उसके बाद अभी तक यहाँ पे और 3 जो केस से पॉजिटिव निकले हैं और आज के डेट में भी एक प्रेग्नेंट वुमेन जो पॉजिटिव निकली है। और अभी मैं कहना चाहूँगा कि जैसे कि हम अभी रेड जोन में हैं, लेकिन हमें रेड जोन में रखा गया है। यहाँ पे दुकानें बंद है, पूरा कारोबार बंद है और लोगों को बाहर आने के लिए कोई इजाज़त नहीं दी जा रही है। लेकिन प्रॉब्लम यह है, अगर हम रेड जोन में है, मैं गवर्नमेंट से, प्रशासन से, डीसी बडगाम से और बाकी जो तहसीलदार हैं इनसे ये सवाल करना चाहता हूँ कि अगर हम रेड जोन में हैं, आज तक आप लोगों ने हमारे लिए क्या किया है? कोई फैसिलिटी हमारे लिए रखी है क्या? यहाँ पे आपने देखा कि यानी मेजॉरिटी जो लोगों की है वो बिलो पॉवर्टी लाइन में आ रहे हैं। यानी अब देखिए यहाँ पे न चावल या न सब्जी का कोई अरेंजमेंट रखा गया है कि हम इनसे भीख नहीं मांग रहे, हम अपने पैसों के लिए पैसे दे के ही लाएंगे। लेकिन वैसा किसी डिपार्टमेंट ने या किसी ऑफिसर ने यहाँ आके यानी सब्जी वालों को बुलाया था कि ताकि हमें सब्जी मिले या बाकी जो एसेंशियल कमोडिटीज़ है। अब कैश ऑन डिलीवरी की बात करें, यहाँ पे भी बैंक ब्रांच है लेकिन वहाँ पे ये पिछले 15 दिन से बंद पड़ा हुआ है और जिसके पास जितने पैसे हैं वो ख़त्म हो गया है। अब हम कैश ऑन डिलीवरी, अगर कोई वैन आए यहाँ पे, हम पैसे निकालेंगे ताकि हमें जो रोज़मर्रा ज़िंदगी के ज़रूरियात है वो मुकम्मल हो जाए। और दूसरी बात मैं ये कहना चाहूँगा कि और जो बाकी फैसिलिटीज़ है वो हमें यहाँ पे है ही नहीं है और लाइट की भी प्रॉब्लम है। इस जैसे कि अभी मुसीबत पड़ा हुआ है, पूरे गांव के लोग अभी घरों में बंद है, घरों से बाहर नहीं निकल आ पा रहे हैं, लेकिन हमें यहाँ पे इलेक्ट्रिसिटी भी नहीं है ताकि हम बाहर का जो सिचुएशन देखें, मोबाइल फ़ोन चार्ज करें। और इसके लिए यहाँ पे लाइट भी नहीं है और पानी भी नहीं है। अगर हम पानी की बात करेंगे, पानी भी नहीं है। तो यहाँ पे जो हमारे वुमेन folk है उनको इन्हें यहाँ से निकलना पड़ता है और तकरीबन 1 किलोमीटर दूर जाके पानी लाना पड़ता है, वो भी सबसे बड़ी प्रॉब्लम है। अब हम गवर्नर इंतज़ामिया से ये अपील करना चाहते हैं, एक रिक्वेस्ट करना चाहते हैं कि अभी हम अगर रेड जोन में हैं और हमें मजबूर किया जा रहा है बोलने के लिए, तो कम से कम हमारे लिए कोई फैसिलिटी रख लीजिएगा। हमारे लिए जैसे कि एसेंशियल कमोडिटीज़ की किल्लत है यहाँ पे और लोग बंद है, लोग बाहर नहीं आ पा रहे, कम से कम हमारे लिए कोई फैसिलिटी अवेलेबल है। लोगों के जेबों में जितने सारे पैसे थे वो ख़त्म हो गया है, अब ATM भी बंद है। अगर हम अब इस रेड जोन से किसी दूसरे गांव में या बीरवा या मागाम जो नज़दीकी एरिया हमारा है वहाँ पैसे लाने के लिए जाते हैं, निकालने के लिए जाते हैं, तो हमें अलाउ नहीं किया जाता है, हमें दूसरे नज़र से देखा जाता है। तो कम से कम उन्होंने कोई अरेंजमेंट करना या किसी ऑफिशियल को पर्सनली यहाँ आके लोगों से पूछना था कि आपको फैसिलिटी है यहाँ पे, आपको यहाँ पे कोई किसी चीज़ की कमी नहीं है। कोई नहीं आया है यहाँ तक, मतलब इस गांव में हमें ये बोले कि आपको कोई परेशानी तो नहीं है, आपको किसी चीज़ की कमी तो नहीं है किसी ने। हाँ, उस टाइम यहाँ पे ऑफिशियल आए जब कोई पॉजिटिव केस निकलता है और उस टाइम आ रहे हैं, लेकिन उसी घर को स्प्रे करते हैं, बाकी जो आसपास का एरिया है उसमें कोई स्प्रे नहीं किया जा रहा है। यही हम अब गवर्नमेंट से ये रिक्वेस्ट करते हैं, मेहरबानी करके इस पे गौर करें और हमारी जो प्रॉब्लम है, जो मसाइल है उनका तकरीबन 50,000 घरन पे मुश्तमिल ये टोटल आबादी, यथ आबादी प्रथ अख यिवान छु और सिर्फ नजर दिवान, जबान सत राज थावान, न कि कार्रवाई करान। ओत्र पे द्राय 4 पॉजिटिव केस और तम पत आव योर पुलिस ते आव, क्या हेल्थ वाल ते आए, तमो कर स्प्रे, मगर स्प्रे नहीं किया, स्प्रे हूँ नाव कोर न कि स्प्रे यपर तुम स्प्रे कर न कर तप स्प्रे न किया। वनकस पॉजिटिव हाल हाल वनकन पॉजिटिव केस द्राव तमिस ग्लव्स लगित तुम ये क्या तह ब्रोह कर अम सत बिकस प्रॉब्लम यह तुलुक तो थोक अतनसन यह पजे कर दोम न एसेंशियल मतलब प्रोडक्ट वनकस इस्तेमाल हेको कर न सब्जी है न हालांकि ओत्र वोन कर 6 लाख रुपये अत डिलीवर
6 لچھو بیروا 6 لچھ رۄپیہِ ہسا کوٚر اَسہِ ڈیلور 6 لچھو منٛز 6 ساس تہِ اَسہِ وٕچھ نہٕ کینٛہہ آ یِم چھِ وَنان خٲلی زبٲنی کاغذ بناوان دُنیا اکھ مگر عملن منٛز چھُنہٕ کٕہٕنۍ تہِ چیٖز وٕنکیٚنس اوس اَسہِ مطلب بینک چھُ ییٚتہِ اَسہِ گژھِ ہوم ڈیلؤری کیش گژھُن تاکہِ اَسہِ تہِ یی ہے سہوٗلیت أنٛدۍ پٔکۍ گامن یی ہے سہوٗلیت تہٕ دوٚیِم کَتھ سبزی یی ہے یا توٚمُل یی ہے کانٛہہ چیٖز پرٛٮ۪تھ کانٛہہ وٕنکیٚنس چھِ اَڑِ گرٕ تِم تہِ یِمن 5-5 6 دۄہ فاقے گٔے تِہنٛز نہ چھِ تِہنٛز روزے تہٕ نہ چھِ تِم مطلب کانٛہہ چیٖز وٕنکیٚنس ہٮ۪کان أنِتھ نتیٖجہٕ کیٛاہ چھُ یہِ چھُ بینک چھُ بنٛد دوٚیِم کَتھ کیٛاہ چھِ وَنان أسۍ چھِ رَٹہٕ کانٛہہ تہِ اکھ باشَن چھُ نیران کُنہِ تہِ جایہِ أمِس چھُ وٕچھان أکِس ژوٗرٕ سٕنٛدِ نظرِ بہٕ تہِ اوسُس اوترٕ سرینگر اور مےٚ کوٚرُکھ فون تہِ تَتہِ دوٚپُکھ ہے پھٹوپھٹ نیر نتہٕ کَرے بنٛد بہٕ وَنہٕ پَنٕنۍ حالت مےٚ ٲس سِسٹر تور LD منٛز بِلکُل اَتھٕ تہِ لوگُکھ نہٕ تٔمِس کِہیٖنۍ یوٗزٕڈ گٕلاوٕز مےٚ گٔے ڈاکٹرَس سۭتۍ تہِ لڑٲے تَتہِ دوٚپمَس ژٕ کیٛاہ یوٗزٕڈ گٕلاوٕز أسۍ چھا اِنسان کِنہٕ حیوان ہے تُہۍ چھِو ریٚڈ زوٗنٕکۍ اور تَمہِ پَتہٕ تُج مےٚ پَنٕنۍ بیٚنہِ سۄ نی مےٚ یہِ پرٛایویٹ ہاسپِٹل سمیٖر احمد ڈار کَتہِ چھِ روزان رٹسون اچھا رٹسُن چھُ کیٛاہ پرٛابلِم چھِ رٹسُنَس کیٛاہ پرٛابلِم چھِ ییٚتہِ حظ درٛاے اوترٕ پٮ۪ٹھ پازِٹِو کیس 2 حظ اہن حظ ییٚتہِ حظ کٔر یِمو کٲم یِم حظ چھِ یِوان اَنان حظ یہِ ہوٚتَن آب بٔرِتھ کۄلہِ منٛز کَران ٲکھتی سِپرے تھوڑا بہت ییٚتٮ۪ن اوس وٕنکیٚس پازِٹِو پیشنٹ ییٚتٮ۪ن حظ اوس سِپرے کَرُن یِمن حظ کوٚر نہٕ ییٚتٮ۪ن تہِ سِپرے کِہیٖنۍ تھوڑا بہت کَران اَتھ گرَس معموٗلی چھَکان گیٹہٕ ویٹہٕ آب پھیوران تہٕ باقٕے گام ژھُنمُت یِروٕنۍ نایہِ کٔرِتھ اچھا باقٕے آو نہٕ کُنے سپرے کرنہٕ ہفتس منٛز اکھ نظرا ییٚتہِ ٲکھتی سَتان پَتہٕ یہِ نہٕ سونٛچان کہِ ییٚتہِ ما چھِ لوٗکھ ما گژھن ییٚتہِ پریشان ییٚتہِ ما تحصیٖلدار صٲب آو نہٕ زٕہٕنۍ یور کانٛہہ تحصیٖلدار بیٖرو زٕہٕنۍ آو نہٕ یور کانٛہہ افسرے آو نہٕ یور دوٚپُکھ ییٚتہِ وٕچھ ییٚتہِ ما چھِ گامَس پرٛابلِم کینٛہہ نہ کانٛہہ حِسابٕے نہٕ صرف چھِ یِم وٕچھان اگر پونٛسہٕ کُنہِ اَندٕ بَنٮ۪کھ کہِ پٮ۪ٹھٕ سُہ کَڑان تہٕ پَکان وۄنۍ کیٛاہ چھِ وٕنکیٚس کیٛاہ ضروٗرت چھِ ییٚتہِ لُکَن اَسہِ حظ چھِ ییٚتہِ گۄڈٕنیتھ ییٚتہِ بینک آسہِ ییٚتہِ بنٛد حظ اَسہِ حظ گوٚژھ کیش گژھُن حظ ییٚتہِ ہوم ڈیلؤری کیش حظ توٚمُل چھِ آسان سبزی چھِ آسان یِتھ پٲٹھۍ ریڈ زونَن منٛز شُپینَس منٛز حظ چھِ DC صٲب پھیران گرٕ پَتہٕ گرٕ حظ کران ٹیسٹ لوٗکَن بیٚیہِ وَنان چھُ کینٛہہ پرٛابلِم آسہِ سٲنۍ DC صٲب چھِ شیٚنٛگِتھ تٔمِس چھُنہٕ پَیی کیٛاہ دٔلیٖل چھِ تٔمِس چھُنہٕ گۄڈٕ رَٹسُن یوٚدُے بیرُن نہٕ یوٚدُے تٔمِس سٲنِس DC صٲبَس تہٕ سُہ کیٛاہ وٕچھو سٲنِس گامَس ییٚتہِ حظ چھِ تمام پرٛابلِم ییٚتہِ یی نہٕ حظ کانٛہہ DC صٲب یا کانٛہہ وٕچھُن گامَس منٛز کیٛاہ پرٛابلِم چھِ سُہ آسہِ برونٛہہ کُن عبدالمجیٖد ڈار کَتہِ چھِ روزان ییٚتہِ حظ رٹسُن اچھا رٹ کیٛاہ مسلہٕ چھُ رٹسُنَس منٛز کیٛاہ چھُ مسلہٕ حظ چھُ اَسہِ حظ آے مان تہٕ ژٕ یہِ مُشکِلات آو درپیش اَتھ منٛز اوس اَسہِ مان تہٕ ژٕ پنٛنہِ جایہِ اَسہِ دی گورمٮ۪نٛٹ تعاوُن مگر أسۍ ترٛٲے گورمٮ۪نٛٹَن تہِ تہٕ اَسہِ چھُنہٕ کانٛہہ رٮ۪سپانٛڈ مِلان اورٕ اَسہِ کوٚر مان ژٕ بیٖمو صٲبَس کوٚر فون تحصیٖلدار صٲبَس کوٚر فون سون رِسیٖو کوٚر نہٕ یِمو کِہیٖنۍ صرف چھِ یِوان مان تہٕ ژٕ یِوان چھِ لاینہِ پٮ۪ٹھ چھِ یِمن رَٹان میٖڈیا وٲلۍ یِمن چھِ اَسہِ خرٕچ تَتہِ 10 لَچھ اَسہِ خرٕچ 20 لَچھ اَسہِ کوٚر ہُہ اَسہِ کوٚر یہِ کِہیٖنۍ نہ حظ چھِنہٕ یِوان کَرنہٕ وۄنۍ چھِ أسۍ گورنَل صٲبَس أپیٖل کَران سٲنِس مَسلَس وات تہٕ أسۍ حظ چھِ وٕنکٮ۪نَس بے پَس گٔمٕتۍ اَسہِ چھِ وَنان صرف تُہۍ چھِو ریڈ زوٗنٕکۍ اَسہِ چھُنہٕ وٕنکٮ۪س اگر بٮ۪مار گژھِ کانٛہہ 10 رۄپیہِ چھَنہٕ کٲنٛسہِ بینٛکہٕ وینٛکہٕ چھِ بنٛد تہٕ اگر اَسہِ یِم بینٛکہٕ منٛز مان ژٕ رۄپیہِ دَہ ہٮ۪کہٕ ہن مِلِتھ یہِ بٮ۪مار نِمہون أسۍ کُنہِ جایہِ گۄڈٕ چھُنہٕ اَسہِ أمِس بٮ۪مارَس تہِ وٕچھان کانٛہہ اگر حظ وایرَس درٛاو أکِس لُکَس 10 ساسَن درٛاو نہٕ کِہیٖنۍ بے گۄناہ چھِ مان ژٕ وٕنکٮ۪نَس سون نفر ہٮ۪کان مٔرِتھ یہِ حظ کوٚر اَسہِ گورمٮ۪نٛٹَن یہِ کوٚر نہٕ اَسہِ بیٚیہِ کٲنٛسہِ اگر تِمن پُلیٖس کِس نفرَس یہِ درٛاو یہِ پُلیٖسُک نفر کٔرۍزیون تٔتی بنٛد سُہ حظ ترٛووُکھ گرٕ دوٚپہَس ترٛاو ژٕ مان ژٕ گژھ ژٕ شُکار ہٮ۪تھ ترٛاو ژٕ شُکار ہُمَن منٛز تہٕ حضرت یہِ ہسا کیٛاہ چھِ وَنان پَتہٕ اَنوکھ أسۍ اَکہِ اَکہِ تُلِتھ وٕنکٮ۪س حظ چھِ وۄنۍ سۄے بٲج گژھان نِوان چھِ اَکہِ اَکہِ تُلِتھ مان تہٕ ژٕ اَسہِ چھُنہٕ کانٛہہ مان تہٕ ژٕ اِنتظامہ وۄنۍ دَپیو اَسہِ مان تہٕ ژٕ اَسہِ کٔرۍتو سِپرے یی گامَس سُہ سِپرے چھِ نِوان کَرٕنۍ کہِ یَس گرٕ وٲلِس یِم کَران چھِ یَس گرٕ وٲلِس أمِس چھِ کَران گیٹَس تہٕ بیٚیہِ چھُ أکِس گرَس ییٚتہِ سُلُک ہٮ۪وٕ پولَس کوٚرہَس پولَس کُس وایرَس اوس پولَس اوس حظ کَرُن کِنہٕ تٔمۍ سٕنٛدِس مکانَس اوس کَرُن حضرت ووٚتھ تہٕ درٛاے وۄنۍ چھِ گُلٲز ژھٕنِکھ ییٚتٮ۪تھ ترٛٲیِتھ یَتھ جالَس پانَے چھِ یِم وَنان شِستٕرَس چھِ روزان 8 گٲنٛٹَن أمۍ سوٗنٛچ نا پنٛنہِ جایہِ بَچہِ درٛاو کانٛہہ لۄکُٹ بَچہِ کوتاہ کَنٹرول کَرو بَچہِ چھُ نیران سُہ کَرِ یَتھ جالَس تھَپھ یہِ کوتاہ پھہلے وۄنۍ پھہلے نہٕ وۄنۍ چھُنہٕ اَمیُک پَرواے کیٛاہ چھُ لُکَس 15 ساس اگر أسۍ 15 تہِ مَرو توتہِ روزان زوٗرۍ مگر گورمٮ۪نٛٹَس ہٮ۪مو أسۍ اَمیُک جواب گۄڈنیُکُے مسلہٕ چھُ اَسہِ جِناب گام چھِ أسۍ آمٕتۍ وٕنکٮ۪نَس ہٮ۪نہٕ تہٕ کھٮ۪نہٕ یَتھ 10 ساس لُکھ چھِ أسۍ جِناب آبٲدی اَسہِ چھِ یِوان یِم وٕنکٮ۪نَس یِم گاڑِ 4 5 دِوان چھِ نفرَن 10 ییٚتہِ 2 گرَن 3 گرَن یِتھَے کٔنۍ تھَپھ تُلان چھِ تہٕ بَران چھِ گاڑِ منٛز جِناب یہِ وٕچھِو تُہۍ حالات اورٕ آے یِم ییٚتٮ۪تھ وٕنکٮ۪نَس نۄم گُلوز وُلوز کٔڑۍ یِمو اَتھو منٛز یِم دِتِکھ دٲرِتھ حظ سڑکہِ پٮ۪ٹھ جِناب پَتھر تُہۍ جِناب وٕچھِو یہِ گوٚو اکھ کھۄر یِہُنٛد اگر جِناب یوٗت أسۍ ییٚتٮ۪تھ تنٛگ چھِ آمٕتۍ مطلب یِمن پَزِ ہا نہٕ احساس کَرُن ییٚتٮ۪تھ ما گژھِ بیٚیِس
دویم مسلہٕ چھُ جناب نہ چھُ اَسہِ وٕنکٮ۪نس توٚملُک ییٚتہِ کانٛہہ بندوبست سرکار نوٹس مز اگر تُہۍ اوٚنوُ تِمو کیٛاہ جواب دیُت اورٕ جناب کِہیٖنۍ نہٕ سون چھُنہٕ حالات بوزٲنی چھُنہٕ سون تۄہہِ جناب کٔمِس نِش واتنٲیو پنٕنۍ کتھ اَسہِ جناب ٲسۍ ہیٚوتہِ آمٕتۍ نفر جورا یور تہٕ تِمن تہِ دیُت اَسہِ یِتھٕے کٔنۍ پرٛژھ ٲسٕس مطلب جناب تَمِچ تحصیلدار بیٖروَس ووٚنوا تۄہہِ تِہنٛدِ نوٹسہٕ منٛز ووٚنوا تۄہہِ جناب تِم چھِ اَمے ساتہٕ اَسہِ یور یِوان ییٚمہِ ساتہٕ تِمن پنُن کینٛہہ وٕچھُن کرُن آسہِ اچھا بیٖمو صٲبس کوٚر اَسہِ ییٚتہِ گُزٲرِش جناب اَدٕ اَکہِ کن بوٗز تٔمۍ تہٕ بیٚکہِ کن ترٛووُن بیموٗ بیٖروا بیٖمو بیٖروا آ جناب ٹھیٖک ٹھیٖک پاورٕچ حضرت جناب 5 منٹ چھنہٕ اَسہِ 4 گنٹن منٛز پاور جناب آسان ییٚتہِ کینٛہہ حظ آبٕچ چھِ اَسہِ جناب بڑٕ قلت ییٚتہِ بینٛکہٕ حضرت چھُ وٕنکیٚنس ییٚتہِ اَسہِ گوٚو رٮ۪تھ حظ بینٛکس ییٚتہِ بنٛد نہ چھُ مطلب اورٕ یِوان کانٛہہ تہٕ نہ چھُ یورٕ گژھان کانٛہہ اندگامٕکۍ چھِ یورٕ دۄہس پکان جناب گاڑِ 1000 اگر رٹسونُک وٕنکیٚنس محکم چھُ گژھان أمِس چھِ سیٚدان پتہٕ